ییٚتہِ درٛاو شخص اکھ بٮ۪مار گوٚو، بٮ۪مارَس کَتہِ چھُ مِلان علاج؟ شَباش، کَتہِ حظ؟ ہسپتال، ڈاکٹر کے پاس جانا ہے، علاج مِلے گا، علاج دینے والا کون ہے؟ یہِ دِی ژےٚ سبب، یہِ دِی ژےٚ ٹیبلِٹ، یہِ بَنی سبب، مُسبب چھُ حضرت اللہ جل شانہ، مُسبب چھُ اللہ. یہِ چھُ أمسٕے وَنان، دَپان چھُس یہِ چھُ نیٚبرٕ کَنۍ گاڑِ پیاران کہِ أمِس اوس گژھُن وۄنۍ ہسپتال، بٮ۪مار اوس بِچار، أمِس چھِ ترٛےٚ بَچہِ، ترٛےٚ بَچہِ، ژور ؤری چھِ أمِس گٔمٕتۍ خاندرَس. کٔژ ؤری؟ ژور ؤری. ییٚمہِ ساتَن یہِ نیٚبرٕ کَنۍ گاڑِ چھِ پیاران، شخصا اکھ آس، دوٚپنَس کوٚت حظ؟ دوٚپنَس ہے طبیعت چھِنہٕ ٹھیٖک روزان کینٛہہ، بہٕ دِمہٕ ہا ڈاکٹر صٲبَس أنۍ نظرا، علاجا کَرناوہا پانَس. یہِ چھُ أمِس أتی وَنان ژٕ کَتہِ گژھکھ ٹھیٖک. مۄکلیو، أمۍ مۄکلو پنٛنہِ کَتھِ سۭتۍ سِکِمٕز تہِ، أمۍ مۄکلو صبر تہِ، أمۍ مۄکلو ہٮ۪ڈوُن تہِ، أمۍ مۄکلو برزُن تہِ. دوٚپنَس آہنَس ژٕ کِتھ پٲٹھۍ چھُکھ وَنان؟ دوٚپنَس تِکیازِ ژےٚ مِلہِ نہٕ مِلہِ ژےٚ علاج صبرِ، نہٕ مِلہِ ژےٚ ہٮ۪ڈوُن علاج. دوٚپنَس تیٚلہِ کیٛاہ حظ چھُ مےٚ علاج؟ بِچار نادان، اَن پَڑھ. دوٚپنَس تیٚلہِ کیٛاہ چھُ مےٚ علاج؟ دوٚپنَس اَتھ چھُے علاج ژےٚ مےٚ نِش، پنٛنہِ زَنان دِ طلاق. کیٛاہ دِ؟ پنٛنہِ بَچہِ کٔژ؟ بَچہِ چھِ ترٛےٚ. یہِ حقیٖقت، یہ مےٚ اوس ماں کی بات آپ لوگوں کو سُنا رہا ہوں، جس ماں کے ساتھ یہ واقعہ پیش آیا ہے، وہ ماں، اس کے وہ تین بچے، اس کے والدین میرے سامنے گڑ گڑا رہے تھے، میرے سامنے رو رہے تھے. مےٚ کیٛاہ حظ دلیل، وجہ کیٛاہ؟ دوٚپُن تٔمۍ حظ ووٚن میٲنِس خاندارس، خاندارنہِ دِ طلاق، ژٕ گژھکھ ٹھیٖک. ووٚنُکھ چٲنۍ خاندارن، ووٚننس نہ میانہِ خاندارنہِ کیاہ چھُ میانہِ بٮ۪مارِ سۭتۍ تعلُق. دوٚپُن پیٖر صٲبن ووٚن تورٕ ژےٚ چھے خاندارنۍ گوٚب، کیاہ چھِ؟ ییٚمِس یُس یہِ اَن پَڑھ شخص اوس، أمِس کَتہِ اوس یہِ دٮ۪ماغ؟ أمِس اوس نہ أمِس شخصس جواب دیُن، ہے مےٚ ترٛےٚ بَچہٕ زایہِ، ییٚلہِ مےٚ یہِ خاندارٮ۪ن ژورن ؤرۍین لوٚت ٲس، پٲنٛژمہِ ؤری کَپٲرۍ گٔیہِ؟ بِچار بامبریو. دوٚپمَس وۄنۍ حظ اگر بہٕ خاندارنہِ طلاق دِمہٕ پَتہٕ کیٛاہ کَرٕ بہٕ؟ دوٚپمَس پَتہٕ کَرَے بہٕ ژےٚ بیٚیہِ أمۍسٕے سۭتۍ، مگر أمِس بَدلایو بہٕ ناو. ییٚتہِ چھِ تِم پنٛنِس دیٖنَس کٔرِو رٲچھ، اَتھ معاملَس منٛز چھِ یوٗت تیوٗت کَرُن. بَچنٕچ کوٗشِش، اللہ تعالیٰ دِوٕ کامیٲبی اِنشاء اللہ، رۄب بَچایہِ سانٮ۪ن عملَن تہِ، اللہ تعالیٰ کَرِ تۄہہِ تہِ کامیاب. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن أصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم هل أتاك حديث الغاشية وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية اللهم صل على محمد
وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين وأذل اليهود والنصارى يا رب العالمين اللهم إنا نسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين واجب الاحترام محترم ومكرم محمد يوسف ڈار صاحب عزیزم معراج الدین گڈو السلفی صاحب و دیگر زعمائی جمعیت آیانی جمعیت زی عزت محترم بزرگو سانیو ٹاٹھو عزیز تو شفیق نوجوانو آغاز و ابتدا سندر شوبن تمام قسم کی حمد و ثنا اللہ تبارک و تعالی یم اللہ تبارک و تعالی از تیت اس یت مسجد شریف سندر جمع کر رب کرن تہن تی رب کرن سون تی یت جائے سمن پن دربار قبول بے شمار درود و سلام ایسن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمویت امت استام یہ دین اسلام واتنو حمد و سنت درود و سلام پت نون یت جائی وکنس یت مسجد شریف اسندر یون اور محمد یوسف ڈار صبن یہ اسرار یہ ملحوظ نظر تھوئیت دیت ربن توفیق کہ اس سب تک بتکنت حضر اللہ تعالیٰ سے منگو کہ اے اللہ شفا دنوول چکسوئی یمتیت مجمس مزن بیمار میسان ربا تمن تمامن کر شفا ربا تمن تمامن کر شفا ایک کامل آتا یت مجد شریف اس جن بروٹ اس پیٹن ڈار سبن ذکر کرت چور بجے اس میں واتن ڈاکٹر صبس نش مگر حقیقت یہ ہے میں ذہنس مزن گیا میں ذہنس مزن گیا وہ یم ساتن بہ وکنس ڈاکٹر صبس نش تاس علاج معالجہ کور تم ڈاکٹر صبن ون مطابق دبن کی وقتس برابر بیزی سے ہفتس پنس کمرس واش کڑت کھڑا روزن کے بہت روزن کیا مگر رب چھ انشاءاللہ ہمت دن وول اس توحید و سنت ایک دائی تا علم بردار یہ گر گر واتناون خطر چھ تو ہی تی محنت کران یہ گر گر واتناون خطر چھ اس تی محنت کران رب کرن تو ہی تی اخلاص آتا اس تی کرن اخلاص آتا آز یمن کینسن منٹن مزید اس کالس بیاخ مولانا صاحب تشریف ان اگر ایسے از ماہ مبارک کن ایامن اندر وچھو پرات اک فرد چھو پنن عملن مزن زیاد کرنچ کوشش کرا عمل اگر سانی از 10% یا ترتس اندر چھ ایسے 7% بناونچ کوشش کرا یوسن باقین رتن مزن نماز چھو پران سوشیت ماہ سیام اس اندر پرن نماز یسن باقین رتن اندر زکات اس دیوان یت یتس اندر چھو سو زکات دیوان
İstibakken retinimizin ahlakı yatanın paykara asanaş. Yeti rete sandarçısı ba ahlak banan. Yim tamam amal yimiş ancam divanç. Yim çıkarını asan. Yim çıkarını asan. Mager amlan roç karınçı müşkil. Amlan roç karınçı insanız intihayı ziyade müşkil. Tekezü Rabbi kainatın kur irşad. Hal ataka hadithul gâşiyya. Vücuhun yevme izin khâşi'a. Kıyametki duasın var ya roytim cimen khâf ayz. Emi mucub amiletun nasibah tasla naran hamiyya. Amla asnık magar amla nasıkını mazur ki. Tim amla vatnavan patiman cehennem istav. Roz asın mı? Magar mi asın Rabban roze kerimiz kubul. Mi asın zakat. Magar zakat asın Rabban kerimiz kubul. Mi asın salat, namaz. Ye namaz, ye taravi, ye qiyam, ye salatul layl, ye qiyamul layl. Ya asın Rabban kerimiz vapas. Meni utatio amla karni çasa magar amlan roç karınçı intihayı müşkil. Annen amlan kariu roç. Var ya amlı çı sani zariye timga sa. Yemo zariye bakken amlan çı sur karın Hazreti Allah. Jalla şanuhu jalla dikram. Ama kum çı tim çiz dil. Yemo çiz o zariye sani baki amlı çı vora. Godnets yet patan ye masjid ch banavnams yem qila kama karn khatr yetik awam nas bedar gamit soch bas ashirku billah shirk karn satan ch amlan sur gasa waz nasihat dars taqrir tabligh Vunistam yuta kal yat ançar ç masjid şerifas gomutas yust molvi sab yuar amutas temas pur mutawhid tikaz tawhid sadan ç sanin amlan shub shirk sadan ç san amal gasan boran to barba yet kur bayan rabb kainatun janabi muhammadur rasulullah sallallahu alayhi ve sellem farmuk la in ashrakta la yahbatanna amaluk agar tu it shirk kari hu ya rasulullah sallallahu alaihi wasallam tanjan amlan te kari ha sur til tanz amal te kari ha barbad til zat zul jalal hazrat allah jalla shanuhu jalla dhikr awai shu sahabi akh yemis naw chu as bin wail zime chi yemis Yasub'un vayli yusuhu zinneki yasimiz. En kariman dunvini neçiyon vasiyyet. Demek ki yutibu yim dünya niyer. Hat uut mürzü men taraf. Kuta. Hat uut. Ak farzan go kara yuti as guzrev. En mör panin panca. Panca çi beyes boyes mari. Magar biag boy av dar khidmati Muhammedur Resulullah. Sallallahu aleyhi ve sellem. Arz kurun ya Resulullah sallallahu aleyhi ve sellem. Cahiliyet kız doğrusu mazan ki min mül nazar tığımız memur zevti hat uğun. Min boy mür pança. Van ki me pança mağrı. Yem pança mür ti mişinav Hişam bin el As. Yem is pança mağrı ti mişinav Umar ibn el As. Yeşu karın beyan dapın. Me yutuyu zikir kur Muhammedur Resulullah sallallahu aleyhi ve sellem. Demo farmo me ama abuka yusun molj falau kana aqarra bit tawhid agar es tawhid uk ikrar karn wolash fasumta wa tasaddaqta an patay cha roz tim sin taraf ya sadqat kur tim sin taraf nafahu zalik ye watna is telefoy goya buniyat cha sanin amlan hans tawhid is Şirk nişes panın panı bacağı.
اور کن ساتن چھے سری گسن ات مزن شامل چور چھ باز اوقاتن مزن گر اچا پچھ سون عزیز سون فرض سون والد سون ہمشیر تم چھن ام ساتن خیال روزان کی سو چھ تم ساتن دپان رات سائے چور رات کرے آت گر سور چھ لوٹ اگر نہون آلو کرے آو اگر نہون ایسے ٹانگ دیتے آئے نیاو سور گویا یہ چھو دپان اگر مینس مالا سراج کر سکیم کر سکر ہون یہ چھو انسان شرکس مز گسر مبتلا یوت تو تیوت کریو کوشش تیم عمل مکر یمو عمل و زر یہ باقی عمل گسن بربا تیم عمال مکر یمو عمال و زر یہ باقی نامرم سور کر ذات ذل جلال حضرت اللہ جل شان رب دین تہت توحید اس پر پکنک توفیق رب دین است شرک نچ بچنک توفیق دیم عمل یم سیتن سن عمل برباد گسن سگو ارتداد ارتداد کیا گو شباش ارتداد کیا گو ارتداد گو اسلام مز نبر نیرت باق دین ایکسپٹ کا یہ تس کشر پر چھتپان کی یہ گو مرتد اگر کان شخص اسلام مز نبر درا یہ تا عمل ان کرمت آسن مکلے یم سارے عمل تکیہ جی ارتداد شکار گشن مسلمان ذہن تگس ربن کر ارشاد سورہ بقرہ اسمس فرمک ومن یرتدد منکم عن دینه یستوج دین نشن بت فیر ارتداد کر فیمت امپتن مرس وہو کافر ساچ کافر فاولائک حبتت آمالهم تینزن عملن تکر سور حضرت اللہ جل شاہد حضرت انس شکرن بیان رضی اللہ تعالی حضرت انس سچ فرماون کان رجل نصرانی فاسلم مرتد گسنس کیا سزا چھو ارتدادس کیا سزا چھو دبن کان رجل نصرانی شخص آکھوس یہ کت مذہب سجوس نصرانی فاسلم ان کر اسلام قبول وانی آوا یہ رحمت اس کن کن یہ دراو رحمت مس یہ آو رحمت اس وقرا البقرہ و آل عمران سورہ بقرہ تی پرن سورہ آل عمران تی پرن فکان یکتب الوحی یوت عروج و عزت دتنس اسلام اس مزن امس نصرانس ربن یہ بنو وحی لکھن وال حضرت اللہ جل شان قاتب وحی بناو یوت اعزاز کرنس ربن آتا وانی اسی وحی لکھا مگر گو دے ہی دیویٹ یہ گو بے بدین یہ چو اسان بے فعاد نصرانی یہ بنا بے کیا نصرانی وانی کس مرحل گئی زمرحل گوڑو سے نصرانی تو بنا کیا مسلمان مسلمان آسنس باوجود دیتانس ربن عزت یہ بنا آو قاتب وحی یہ اس پت وحی لکھان رسول اللہ صلی اللہ علیہ وسلم مگر پرنس ایک بک ات پرنس توحید سنت و قلم بردار توحید سنت پر پکن وول اک بیاخ یی سکری چا منحرف تین عراب کرنج کوشش تو چک بد بی کرن تی یہ تا آز برون پنسا تا شیعت ولی کرانو فعاد نصرانی یا بنا بی نصرانی مگر سوال چپو دو سبدان فکان یقول یہ نصرین چو ونان یوز گوڑ مسلمان بنیو پت بنیو بے نصرین دپن ما یدری محمد الا ما قتبت لہو اے یہود پیغمبر چون زانان بس تو چو زانان یوتا میں تیمس لکھے چو دو تکیہ جی کیا اس لیے خان اس لیے خواہ ہے ان یہ دس پیغمبر چو یوتا ہی پائی یوتا میں تیمس لکھے چو دو فَأَمَاتَهُ اللَّهُ اللہ تعالیٰ نے جو تیمس موت آت مذہب اس پر کس مذہب نصرین فدفنوہو یکر نصرانی ون دفن تو کیا جن نصرین چن زالان کے نصرین کیا شکران وہ بھی دفن کرتے ہیں فاسبحا
وقد لفظته الارض يلي مو يقالو دفنو صبحي گيم امس نصرن سنس قبر پٹ يتس ونان چ گسان قبر پٹ نظرا وزرا دني مگر مگر ائی تي وچ يمو يچ زمين چھکمت واپس يچ زمين چھکمت واپس وان کیا ون نصرن يكو سوجش انز اگر کا از شرک مزا نبر نير سچ توحید و سنت اس کو نیوان اگر آز کان گلازت مز نبر نیر سچ توحید کران اقرار مول چستی پچھو امسن مول دپان یہ گئی پھلن سن سوزش یہ گئی پستن سن سوزش یہ شی پھلن مجد مز گسان امس یہ ڈولی تاتی توحید اس پرن یہ سروج سچا ڈولمت کن سچن ڈولمت سبحان اللہ یہ توحید و سنت اس پرن روج سکت گو ڈولمت بڑ بار دولت کر تم ساتن حاصل یل سو توحید و سنت کو اقرار کرے شرکیات بدعات خرافات رسومات یم ساری کرتا امس مرتد انسان اس کیا چھ یہ زمین کران دپن نصرین گے صبح امس قبر پہ یہ چھ قبر چھ گمت نیبر نصرین چھ دپا فقال هذا فعل محمد واصحابه نصرانیو دوپ اگر یہ قبر مز نبر چھو اگر کالا سی دفنو وکنہ چھو نبر یہ چھو سازش بس محمد اور رسول اللہ صلی اللہ علیہ وسلم بیتیم سنن یارن تو صحابن وان چھو نصرن یمو لیج قبر کھنن بی اتان ایسا یمو کھنے وان کت یمو تھوڑا سنی پہا دفنو یمو یہ بی فالقوہو یم ساتن یمو یہ آتمزن ترو صبحی گئی بی یتیم صبحی دویمی دو بی گئی وقد لفظت الارض یچو زمین چھکمت بی واپس یچو زمین چھکمت بی واپس ویم ساتن یمو تریمی لٹن تی دفنو وائن کن یمو قبر یت پڑن اس ٹویل چھ کھنان کریور چھ کھنان یتے پڑن کن یمو قبر یترو یمو ونی حتم دبک وائن چھو نام ممکن یکیا کس قبر مزن مگر صبحی گئی بی وقد لفظت الارض یو زمین چھو من دے واپس فعلمو نصرانی زون نصرانی قرآن اعتراف انہو لیس من الناس یہ چھو انسانیت مزن کہتے یہ چھو لوکو مزن کہ فعلقو تیمو چھو سو دیر تیم پت ارتداد چھو یہ سزا اخ چھو عمل گسن برباد دویم سزا زمین چھو رٹان زمین چند رٹان آز ون بو پنجن عزیزن یم دیو پونسو موجوب دیو رپیو موجوب پنن مذہب تو دین تراو پت کرن کرسچینٹی ایکسپٹ پت گسن تم عیسائیت اس کن راگب تم تتھاون یاد زمین ان کو بھی اپنانے والی نہیں زمین اپنا ایک نکے یہ تم مہر کمرس آسن تراوان یہ تم سٹیپ آسن پنس پشتس تراوان کہ استرو اسلام اسلام چھ بڑبار دولت ربن فرموئی ومن یبتغ غیر الاسلام دینا فلن یقبل اسلام ورائی چن بے کہن تو قبول کرن رب کائنات ربن فرموئی ان الدین عند اللہ الاسلام دین اگر کان چیز تو چی بس اسلام اور سکوتا بدنصیب شخص یمس اسلام چ دولت آس پتہ اس اسلام چ دولت سو اجی ترائیت بیاخ دولت رٹا مینیو عزیزو مینیو نوجوانو اگر تو انش فرما آسن واتان کمپنیز آسن واتان دین ستن کر استحصال اسلام ستن کر استحصال یتن دینی اسلام تراو یہ دینی اسلام تراو نو حضرت ابو حریرہ انتی کی رضی اللہ تعالی حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ یمساتن اسلام کر قبول یمساتن یمو اسلام قبول کر یمو کر دعوت ایکسپٹ جناب محمد رسول اللہ صلی اللہ علیہ وسلم یتی مو دعوت ایکسپٹ کر موچ سو یمس ماجنے ونی اللہ تعالیٰ عنہ ہدایت چو دیتمت کیتا گبر ہاو کوبتا ہی کیتا عزیز وچوکتا ہی یمو پنی گرمزن دائی توحید و سنت ایک علم بردار بینیت مول چھو انتی شرک چن کامن پیٹ مول چھو انتی شرک چن کامن پیٹ
بوي تبن شوون تشرك جن كامن بير مگر اگر اکس بایس اللہ تعالیٰ ان ادگارس منز ہدایت کر اس ونو کی باقین خوطن چو انتہائی بہتر تکاز امی چو گارس منزن پہ وہاں پام تو تان رٹنے پام دیوان تان دیوان امی سمینس عزیز اس نا یہ چو بڑی دولت گمت حق دا ابو حریران کر اسلام قبول ماجمونین ماجمون نز دین تراو تروا ابو حریران تروا ناز ابو حریران تروان دین کین تکاز یہ ابو حریرہ دو بس مین اتن کور ملاقات دست مبارک ستن محمد رسول اللہ صلی اللہ علیہ وسلم وان تران بگی یہ دین واتناوان واتناوان چھ پیغمبر رحمت و صلی اللہ علیہ وسلم کیفی تکلیف کرمی برداش اسلام تو مسلمان چھ سری مسلمان آسن کے باوجود اگر اس پت اسلام اتراو نکس وفا کرتل جناب محمد رسول اللہ صلی اللہ علیہ وسلم میں نے عزیزو سنبھلیو میں نے شفیع کو سنبھلیو بچس کن ساتن سیرت پران بوس ات ریڈیوز پرن ونان بچس کن ساتن سیرت پران پیغمبر رحمت علیہ الصلوۃ والسلام اگر دین باپت تکلیف برداشت کر اگر سانی واسلاف محنت کر سکر بتم اسلام باپت بس صرف دین باپ ابو بکر صدیق رضی اللہ تعالیٰ عنہ تمن واتن تکلیف تمہیں چھو اقبا تراون بوٹ ستن ٹاس بچس یہ کرن برداشت کم موجود ان الدین عند اللہ الاسلام پیغمبر کریم علیہ السلام خانہ کعبہ اندر اس نماز پران رسول اللہ صلی اللہ علیہ وسلم اگر ہوٹ چیرنا کم بابت دین بابت ابو بکر صدیقن کیا ہوں تم ساتھ اقبا تم نے سیاہ اقبا اتقتلون رجلا ان یقول ربی اللہ اے مرونا تو یہ شخص یم سنس دعوت چو اگر میون روب چو سو چو حضرت اللہ یم جماعت چو دعوت چی ہوئی یم جماعت چو دعوت چی ہوئی سون منحج چو یہ ہوئی کہ سون روب چو وحد ہو لا شریف اچھن رب سورائی گیرن نمان کے اچھن رب سورائی گیرن منگان کے اگر سون چار ساز کان چو سو چو وحد ہو لا شریف اگر مشکل کشا کا سچو وحدہ لا شریک اگر حاجت روا کا سچو وحدہ لا شریک توحید و سنت اس کا رچ یتن مرتد بنخ یتن دین اسلام تراوک یہ اسلام واتناوان واتناوان چی محنت کرمز محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر کریم علیہ السلام کر محنت وانچ ایسی اتباط فرما برداری کرن تیزی کروا انشاءاللہ آسو تی روز تھاوا روز ننن مسائل اگر حال چھانن چھو سکا چھو چھانن کہتے آج مولوی سامنی زی مزن نا بلکہ اگر حال چھانک فا انتنازعتم فی شئین فردوہ الاللہ والرسول رب سنس کتاب بیچی دین رحمت یز دین حتا محمد رسول اللہ صلی اللہ علیہ وسلم بس حال بکس ایتی پنی عمل مکر بربا یس آخرت منکر آس کون یت مجمس مزن اگر بہ کس ون کہ یہ آخرت منکر کان تلن ات تھوت تکیاز اس سارن چھ یقین ہمیں مرنا ہے کل نفس ذائقہ الموت مرن چھا مرن پتن چھا حساب حساب چھا نہ جواب دیو سری قبر ہند عذاب چھا پولیس رات چھا میزان چھا نام اعمال مزن حساب و کتاب چھا یچ آخ جماعت سو کتن جماعتن دمو جواب آخ جماعت چھو تہند عقید چھو موت مکلو قبر کوئی چیز نہیں قبر میں کوئی سوال نہیں پل سرات کہیں ہے ہی نہیں جنت جہنم کا کہیں تذکرہ ہے ہی نہیں یہ چھو اڈن لوکن عقید اور ربن فرمو یہ اگر چھو آخرت اس منکر گو حبیتت اعمالهم رب کرتی ہوں عملت برباد اگر نہ آخرت آسیا کی اگر نہ آخرت اس مزن پوچھتا چھ آسیا کی بچھو بار بار بنا بار بار یہ آخرت تھاو یاد پنن قبر تھاو یاد پولیس رات تھاو یاد زان گشن کان اس مزن اپس ون خطر تایا زان گشن اس مزن غلط کرن خطر تایا زان گشن اس مزن کان چور کرن خطر تایا یلی یاد تھائی یوم اذی یصدر الناس اشتاتا
یا چھا تم پت کیا شو لیوراو کرسا گو برسا رب کائناتن فرمو کہ قیامت کی دو یل لوخ جوک در جوک اند ین بس تم ین ام موجوب ان تاکہ وہ اپنی اعمال کو دیکھ سکے اچھا عمل کران وچان چھا تیز اچھا روز در کچھ وچان وچان کس اگر وچان چھو سچو بس وحد ہو اس کی تیش رب بس کھوچن والی الحمدللہ بسنی زہن تیوانن کے نا یہ چھنکام متقی تا فرما بردار اچھا رب بس کھوچن ہوئے اچھا رب سن خوف گئی آج شے سری روز دار تلز میں اونی تی یسو کنس وضو کرنے ساو وضو کرنے وچی کیا کرا یہ چھے کولکز کرا کولکز کرنے وچی اس مزن آب نتی اس مزن آب یہ کچھ چیز چیز کرنا یہ چھے اللہ تعالیٰ سن خوف یہ چھے رب سن فرما بردے ربن فرموی روز چھے مینی خطر اصوم لی وانا اجزی بی بیدی مطیم روزن بدل گویا یمو چیزو ستن سانی عمل ورانت برباد چکسان سوچو کہ اگر کان شخص اوکرتک منکر بن اوکرتک انکار کرے اللہ تعالیٰ دین ایسی رسل کا تبر عمل کرنگ توفیق باخ سبو کہ اللہ تعالیٰ سز مخالفت بیتیم سنس رسول سز مخالفت صلی اللہ علیہ وسلم تم سز عمل تیچ اللہ تعالیٰ برباد کرا یت کر واری ہو چیزو واری ہو لوکو کر یت اسورو کی سوچو تجاوز امام الزہبی چو انا سیر عالم النبل آسوس یہ بوجھو غورسان اڈنوں قول چھو یا کینسن ان اقوال چھو تم اقوال چھو من گڑت اڈنوں فلعنت ربنا لعنت اسن سنس رب سنس تم اس شخص اس پر علا اعداد رمل سکدانا برابر علا من رد قول ابی حنیفہ یس ابو حنیفہ رحمہ اللہ سن قول رد کئے تم اس اسن سکدانا برابر لعنت مگر سون دعوا چھو اسے اگر کان چیز رد کرن چھن سوچو بس قرآن تو بے محمد اور رسول اللہ سوچو امام ابو حنیفہ صلی اللہ علیہ وسلم کان فرمان اگر قرآن و سنت اس مخالف آئیس مانوا اس مانو امام شافی صلی اللہ اگر کان فرمان قرآن و سنت اس مخالف آئیس مانوا کہ ہن مانو امام مالک تو امام احمد بن حنبل صلی اللہ اگر کان قول قرآن و سنت اس مخالف آئیس اس مانوا نا اگر امام ابو حنیفہ صاحب ان کان فرمان قرآن و سنت اس موافق اس مان غدر تیار علال عین والراس سوچو چشمن پہ تکاید نحج منحج سانی خطر کتاب اللہ بیچو منحج سانی خطر سنت رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سنس فرمان برداری کر بے کر رسول سنس فرمان برداری جو ہی آپ نے اللہ کی نافرمانی کی یلی تا نافرمانی کرت محمد الرسول اللہ صلی اللہ علیہ وسلم نماز تی سوزی واپس چانی روز سوزی واپس چون پھاک تی واپس چون زکاة تی واپس چون حج کرن تی واپس چون معاملات تی واپس تکی جو رب کی فرماون عملن کری تیم ساتم سور چا رب کائنات یلی تا رب چا نافرمان بنک بے بنک نبی رحمت صلی اللہ علیہ وسلم نافرمان علیہ السلام اور ربن کو ارشاد حلال کھیو کھبا استرویو وان کیا چکن شاباش وان چکن حلال حلال کیا گو شاباش حلال اچھو ربن فرمم الطیبات پاک چیز چھو حلال پاک چیز ایک نہ حرام رسید گئن خبائف خبیص چیز اچھو حرام تکیہ اچھو ربن ونمتی گونے تھی خبائف وانی ونابو تہی اگر تو نبرکن چو گسان تو چو کیل آنا ہے اشاہ طیبات کی نشو خبائف امس ہاں طیبات تو چو سنگتر آنا تو چو نو آنا یہ کیا چو اشاہ طیبات اگر خبائف امس تلوز میں وانسا کیلن حض دلیل کا چو قرآن اسمس چا کنجائی کیلن حض دلیل چا سنگتر حض دلیل چا دچ حض دلیل چا یہ چو پیکن چیز حض دپانے سے میں دی حض گوٹ دلیل ربن فرموا کننا حدیث اسمدن چھا کننا مگر چھا اگر ربن دلیل دسنے اقل سلیم آتھا کو پانن اقل کر استعمال معاملہ اچھ کوتا چھو سنگین
یچے چھانا کیلن تو دچ دلیل یل بون خبائس پر یل بون خبائس اس ونان بو ونان تیز یچن کس اللہ بچوین کس چھنی یتن کان پانس کن نی تی کیا جی میں کسی کو یہاں پہ جانتا نہیں ہوں کیوں فرد چھ یم بزانک باقی اچھو سری الحمدللہ مسلمان اور مسلمان چھ پان ہونی بھائی بھائی معامل چھو یہ اگر سے کس ونک یا یپرس ہوئی صوب یا یپرس میانی عزیزہ یم ساتن شامس افطار کرک افضل افطار کرن کم سیت خضر سیت اگر نہ خضر اسی تیل کم سیت تیل گو تریش سیت یت اگر کا پنی روز تمائک سیت کھول یت اگر کا پنی روز سگریٹو سیت کھول یہ سگریٹ تموک یہ چھا طیبات تین چھ خبائف کیا چھو خبائف مگر نہ سگریٹ کوئی ذکر نہ تمائک کوئی ذکر ثوان کنس ہے سگریٹ مسا چھا یہ نسا چھوئی نی جویز دبان کچھ چھ قرآن اسمس دبان کچھ چھ دلیل اہنس کتن دموئی دلیل ربن فرمو ولا تلقو بی ایدیکم الى التہلکہ پنن پان مکر حلاق پنیو وی اتھو سے سگریٹ چن سیدن چا باڈی بیلڈر بنان کن باڈی چو بسان آج چو دفن اگر سن نبر کن پر جم وغیرہ کران تیس مگر اندر چو آسان چو سکون یا تس کجر پر چو دفا کون چو وکنس تو چو نزدیک سکمز کون چو وکنس اچ اللہ تعالیٰ دین تک کن تمام بیمارن شفا اڈن چو یوتا یوتا اندرم چٹان یوتا یوتا رب دینک شفا اندرم چو چٹان اوترو چٹو کئی کس اندرم تا چو آخ وجہ یہ دبن سچو اسمت انتہائی زیادہ سگریٹ چوا وان کوریم پانو نفس حالات کم سنے وات ہو پنیو وات ہو پنی عمل مکر برباد پنی عمل مکر برباد فرما بردار روز اللہ تعالیٰ سن فرما بردار روز محمد رسول اللہ صلی اللہ علیہ وسلم وان اگر کا مخالفت کر رسول اکرم صلی اللہ علیہ وسلم تم اس کیا چھو رب کرا تو چھو ہمیں جو بوزمت اک بچو اس یوس بطو اس خوان تناول اس کران محمد رسول اللہ صلی اللہ علیہ وسلم سے تم سوچنا عمر بن ابی سلمہ عمر بن ابی سلمہ چھو فرماوان دبن کانت یدی تتیشو فی الصحیفہ میون اتو اس پیغمبر کریم سنس بانس مزن گرا دچن گسان گرا کھوور گرا مزس گرا یپر گرا یپر نبی رحمت فرمو صلی اللہ علیہ وسلم امس کرک تربیت یا غلام اے بچ سم اللہ یتی تی کھون اسو لاگان گڑو جو پران بسم اللہ اس کر اتو والا برکت اللہ کرنا بسم اللہ سے مزن چ برکت بسم اللہ سے مزن چ برکت یا غلام سم اللہ یل چ بت لاگا کھون شروع کر دی کم سوچ بسم اللہ سے یل تی ون افطار چو کرا تو کم سوچو کرا شاباش گوڑ کیا چو تی افطار کرن وس پران گوڑ چو پرون بسم اللہ کن تو چو یہ پرا ربا میتا چان خطر روز ربا میون چے پڑن ایمان ہاں ربا بوچو چانی رزق سدن افطار کران مگر رزق اسا میں کات مز رزق چو من اتسی مز میں ون ربس میں کر چانی رزق سد افطار شروع کرو بسم اللہ سے نمس یا غلام سم اللہ وقل مما یلیک بے ایجی تی کھوان یہ چا نزدیک اسی وقل بی یمینک بے ایجی کم اتسی کھوان دشنی اتسی مانی او شخص اخ محمد رسول اللہ صلی اللہ علیہ وسلم اس کو نظر یو اس کھوری ات کھوان دبنس کل بی یمینک دشنی ات کھو اس نقصان کیا چھو یوس رسول صلی اللہ علیہ وسلم مخالفت کری دبنس دشنی ات کھو دمس لا استطیع مجھے طاقت ہی نہیں ہے مگر امسن یمن مجھے طاقت نہیں ہے یہ چھو بس تکبر کس بنیاد پر یہ چھو غرور بس نبی رحمت و فرمو صلی اللہ علیہ وسلم شخص لا استطعت مدینہ تل ذہن طاقت رو راوی چھو بیان کران دبن امی دعا پت چھن ام شخصن ذہن تی پانن اتواتو نوم دچن پنی چھن تستاو ذہن تی تنسو ربن توفیق مخالفت رسول اس نقصان تکبر کا دیس مسلمان کم مسلمان گس توازو کرن والا اس مسلمان گس اوجست ان کی سری کرن والا اس مسلمان گس نرم اس مسلمان گس روتا اس اللہ تعالیٰ جی تمام مسلمان کام یہ غرور کرن والن چن رب پسند کران کی وہم لا یستکبرون مومن چن تکبر کران کی گویا از بچو اللہ تعالیٰ سند مخالفت نش بے بچو رسول رحمت سند مخالفت نش اللہ تعالیٰ بچائے سانین عملا انشاءاللہ بیاخ سگو کی
رِيَا تہٕ بیٚیہِ دِکھاوا. نٮ۪ماز چھُو تُہۍ پَران اَمہِ موٗجوٗب مےٚ گژھن لُکھ وَنٕنۍ کہِ یہِ کیٛاہ چھُ، یہِ چھُ نٮ۪ماز گُزار، مےٚ گژھن لُکھ وَنٕنۍ یہِ چھُ نٮ۪ماز گُزار. روزن منٛز چھُ رِیا، یہِ چھُ روزن منٛز، روزن منٛز چھُ رِیا، یہِ چھُ نامُمکِنٕے. کیٛازِ روزٕ چھُ اِنسانَس أنٛدٕرۍ کِنۍ، ٹھیٖک چھا حظ؟ اَوَے فرمو رۄبَن اَسَوُلی وَناجِزی بی، روز چھُ میٛانہِ خٲطرٕ، بٕے دِمہٕ یِمَن روزَن بَد. مگر دِکھاوا گژھِ نہٕ مُسلمان کَرُن کینٛہہ، یہِ چھُ شِرکہِ اَصغر، یہِ چھُ شِرک، شِرکُل خفی اَتھ وَنان. دِکھاوا کَرُن چھُ شِرکُل خفی، یہِ چھُ پوشیٖدٕ شِرک ژےٚ گژھان اگر ژٕ دِکھاوا کَرکھ. مُسلمان گژھِ نہٕ آسُن بیٚیِس نٮ۪ماز پَنُن ہاوَن وول کینٛہہ. قیامت کہِ دۄہ تایہِ جہنم ترٛیو شخصو سۭتۍ، کٔژو؟ ترٛیو شخصو سۭتۍ. گۄڈنیُک شَباش، گۄڈنیُک کُس؟ گۄڈنیُک، گۄڈنیُک یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کوٗشِش کَرنہٕ خٲطرٕ درٛامُت آسہِ، یُتھُے رۄبَس بٕتھِ کَنٮ۪تھ پَگاہ کھڑا گژھِ، رۄب دَپٮ۪س میٛانہِ خٲطرٕ کیٛاہ کوٚرُتھ، شخص دِیہِ جواب، رۄبا مےٚ کوٚر چانہِ خٲطرٕ رۄب سٕنٛدِ وَتہِ منٛز کوٗشِش، مےٚ کٔر چانہِ وَتہِ منٛز کوٗشِش، رۄب فرمایَس قدب تہٕ اَپُز زارِ، ژٕ چھُکھ اَپُز وَنان، ژےٚ کوٚرُتھ اَمہِ موٗجوٗب اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کوٗشِش کہِ ژےٚ گژھی بہادُر وَننہٕ یُن. بیٛاکھ شخص یی، کیٛاہ حظ کوٚرُتھ میٛانہِ خٲطرٕ؟ رۄبا مےٚ نے قرآن پَرا، مےٚ قرآن پَراتا تھا، مےٚ قرآن پَرتا تھا، بہٕ اوسُس قاری، بہٕ اوسُس عالِم، بہٕ اوسُس خطیٖب، بہٕ اوسُس لوٗکَن دیٖن بوزناوان، بہٕ اوسُس لوٗکَن دیٖن وَنان. رۄب فرمایَس قدب تہٕ ژٕ تہِ اَپُزیو، ژےٚ پوٚرُتھ قرآن اَمہِ موٗجوٗب لُکھ دَپَن یہِ کوٗتاہ اَصٕل قاری چھُ، ژٕ اوسُکھ لوٗکَن پَران واز اَمہِ موٗجوٗب لُکھ دَپَن یہِ کوٗتاہ بوٚڑ عٲلِم چھُ، تِکیٛازِ چٲنِس دعوتَس منٛز اوس سُہ ذرا برابر تہِ اِخلاص. ترٛیٚیِم شخص دوٚپُس کیٛاہ کوٚرُتھ میٛانہِ خٲطرٕ؟ دَپٮ۪س رۄبا بہٕ اوسُس چانہِ وَتہِ منٛز خرچاوان. رۄب دَپٮ۪س ژٕ تہِ اَپُز وَنان، ژٕ اوسُکھ میٛانہِ وَتہِ منٛز اَمہِ موٗجوٗب خرچاوان کہِ لُکھ کَرنَے ژےٚ تعٲریٖف، ژےٚ کوٗتاہ مال چھُے، ژٕ گژھکھ مالدار گٔنٛزراونہٕ یُن. فرشتن دِی اللہ تعالیٰ حُکُم، یِم ترٛٮ۪نوَے پَکنٲوٕکھ بہٕ تہِ کھکرِ جہنمَس. اور حظ یہِ چھُ اِنسان دَپان بعض اوقاتَن منٛز خبر یہِ بٕتھِ کھکرُک لفظ آسیا تَتہِ، واقعٕے چھُ حدیٖث منٛز لفظ یِمن پَکناوان روے بل، ان کو چہرے کے مطلب ان کے چہروں کو اوندا جائے گا، تِمن بٕتھِ کھکرِ پَکناونہٕ جہنمَس، تِکیٛازِ تِمن چھُ رِیا، تِمن اوس دِکھلاوا بیٚیہِ نہٕ کِہیٖنۍ. وۄنۍ اگرے تِم کارین پَتہٕ اَصٕل کٲم تہِ کٔرمٕژ آسہِ، وۄنۍ مِلے ژےٚ مٔزوٗرۍ، تِکیٛازِ تِمن عملن کٔر بُربٲدی حضرت اللہ جل شانہ. بیٛاکھ عمل ییٚمہِ سۭتۍ سانہِ عملہٕ چھُ بُرباد گژھان، ییٚمہِ سۭتۍ سانہِ عملہٕ چھُ بُرباد گژھان، فرموُکھ ییٚلہِ باجماعت نٮ۪ماز کھڑا آسہِ، نٮ۪ماز مغرب نٮ۪ماز پَرو وٕنی، یُتھُے باجماعت نٮ۪ماز کھڑا گژھِ، پٔتۍ کِنۍ کۄس نٮ۪ماز یی؟ سُنت یا کہِ نفلی؟ شاباش، سُنت یا کہِ نفلی؟ کٕہٕنۍ نہٕ. نبی رحمت فرمو صلی اللہ علیہ وسلم فرمو اِذا اقیمت الصلاۃ فلا صلاۃ الا المکتوبہ، ییٚلہِ فرض نٮ۪ماز کھڑا گٔے تَمہِ پَتہٕ یی نہٕ کٕہٕنۍ تہِ نٮ۪ماز. مگر اَسہِ ووت بار بار وَنان ہے فجرَس تھٲیتو خیال، فجرُک سُنتَس چھُ اِنتِہٲیی زیادٕ اَجر، فجرِ کِس سُنتَس چھِ فضیٖلت. سُنتٕچ کٔژ رَقٕژ؟ ژور حظ کِنہٕ پانٛژھ؟ آ زٕ رَقٕژ فجرَس چھِ سُنتہٕ زٕ رَقٕژ. رسول اللہ صلی اللہ علیہ وسلم نہٕ ترٛایِم سفرَس منٛز زانٛہہ، نہٕ ترٛایَکھ گَری زانٛہہ. مگر یُتھُے فجرَس مسجِد منٛز ژاکھ، اِمام صٲبَن کوٚر اللہ ہو اکبر، وۄنۍ کیٛاہ چھُ مےٚ کَرُن پٔتۍ کِنۍ؟ مےٚ چھا سُنت پَرُن؟ نہ، مےٚ چھُ جماعت نٮ۪مازِ منٛز دٲخل گژھُن. فلا صلاۃ الا المکتوبہ، کٕہٕنۍ نٮ۪ماز یی نہٕ پٔتۍ کِنۍ. مگر ییٚتہِ چھُ اکثرن یی خیال دَپان نہ حظ مولوی صٲب صُبحٲے چھُنہ سورہ یاسیٖن پَران، مولوی صٲب یہِ حظ چھُ واریاہ بوٚڑ سوٗر پَران، تیٖتِس کالَس کَتہِ چھُس بہٕ زٕے پَران، بہٕ چھُس پٔتۍ کِنۍ ژور رَقٕژ مۄکلاوان. پَتہٕ یُتھُے أمِس چھُ باسان اِمام صُبح ہیوٚتُن اٮ۪نڈَس تام واتُن، یہِ چھُ اَتیات پَتَے دروٗد اِبراہیٖم وَرٲیی سلام پھیران تہٕ اللہ اکبر کَران رُکوس منٛز. کون سی نٮ۪ماز ہے بھائی؟ یہِ نٮ۪ماز کَتہِ کٔری ژےٚ قبوٗل؟ یہِ عمل کَتہِ کٔری ژےٚ قبوٗل رۄبِ کاینات؟ معاملہٕ وٕچھ کیٛاہ چھُ کہِ ییٚلہِ جماعت نٮ۪ماز کھڑا آسہِ، کٕہٕنۍ نٮ۪ماز چھے نہٕ پٔتۍ کِنۍ. أڑۍ شخص چھِ تِم یِہٕنٛز نٮ۪ماز نہٕ اللہ تعالیٰ کَنہٕ فِژٕ ہیوٚر چھُ کھالٲنی، کَنو ہیوٚر، اللہ تعالیٰ بَچٲیِن اَسہِ، اللہ تعالیٰ بَچٲیِن اَسہِ. ترٛےٚ شخص چھِ تِم یِہٕنٛز نٮ۪ماز چھِنہٕ اللہ تعالیٰ یِہٕنٛدیو کَنو ہیوٚر کھالان کیٚنٛہہ. اَکھ گوٚو کہِ أسۍ چھِ دَپان کٲنٛسہِ پانہٕ ؤنۍ جوکَس منٛز، ہے کُسا نٮ۪ماز چھُکھ پَران؟ چٲنۍ نٮ۪ماز آسہِ نہٕ اللہ تعالیٰ تالوٕ ہیوٚر تہِ کھالان. ییٚتہِ چھِ تالو تھوٚد، کَمہِ ہیوٚر؟ ہاں کَنہٕ ہیوٚر تہِ چھُنہٕ اللہ تعالیٰ نٮ۪ماز کھالان ترٛٮ۪ن شخصَن ہٕنٛز. گۄڈنیُک
سُہ غلام یُس بادشاہ جِس پانے ژوٚلمُت آسہِ اِجازت وَرٲے، ییٖتِس کالَس نہٕ واپَس یی تیٖتِس کالَس کھَسہِ نہٕ نٮ۪ماز ہیوٚر کینٛہہ. دوٚیِم، سُہ خانٛدارِنۍ یۄس خانٛدارِنۍ راتھ گُزارِ مگر تٔمِس خانٛدارنہِ آسہِ خانٛدار ناراض، أمِس خانٛدارنہِ ہٕنٛز تَراوی، تہجُد، قیام، نَفل، سُنت، فرض کَنو ہیوٚر چھُنہٕ کھَسان کینٛہہ. ترٛیٚیِم کوٚرُکھ بیان، وَ اِمامُ قومٍ وَهُمْ لَهُ کارِہُونَ، تَمہِ قومُک، تَمہِ جماعتُک اِمام یۄس جماعت پنٛنِس اِمامَس آسہِ ناپَسنٛد کَران، أمِس اِمام سٕنٛز نٮ۪ماز تہِ چھُنہٕ اللہ تعالیٰ کَنو ہیوٚر کھالان کینٛہہ. وۄنۍ ؤنۍتو تُہۍ مےٚ آنچارٕکۍ مُسلمان، ییٚتہِ چھُنہٕ تیٚلہِ کٲنٛسہِ اِمامَس نٮ۪مازٕے کھَسان کَنو ہیوٚر؟ کیٛازِ ووٚن نہ وجہ، یُس یَتھ مسجِد منٛز اِمام چھُ تٔمِس چھِنہٕ بیٛاکھ مسجِد وٲلۍ اِمام مانٕنۍ، تِم چھِ تٔمِس ناپَسنٛد کَران، پھَسیو کُس؟ پھَسیو نہ اِمام. تَمہِ مسجِد ہُنٛد اِمام تٔمِس چھِنہٕ ییٚتِکۍ لوٗکھ پَسنٛد کَران، پھَسیو سُہ اِمام بِچار. اَصٕل اَمِچ حقیٖقت کیٛاہ چھُ؟ اَمِچ رِیَلٹی کیٛاہ چھُ؟ اَمِچ حقیٖقت چھِ یہِ کہِ اَسہِ چھُ وٕچھُن اِمامَس منٛز گژھِ نہٕ آسُن شرعی عیب کانٛہہ. اگر اِمامَس منٛز کانٛہہ شرعی عیب اوس تیٚلہِ کھالہِ نہٕ أمۍ سٕنٛز نٮ۪ماز اللہ تعالیٰ أمۍ سٕنٛدیو کَنو ہیوٚر. یُس تھاوُن یاد، گویا یِمو چیٖزو سۭتۍ چھُ سانہِ عملہٕ گژھان بُرباد. رۄب بَچٲیِن تٕہٕنٛزَن عملَن تہِ، سانٮ۪ن عملَن تہِ بَچٲیِن ذاتِ ذوالجلالِ حضرت اللہ جل شانہ. بیٛاکھ، یُس نہٕ رُکوع تہٕ سجدٕ برابر کَرِ کینٛہہ، یُس نہٕ رُکوع تہٕ سجدٕ برابر کَرِ کینٛہہ. تۄہہِ ما آسو بہٕ اوٚتام وٕچھمُت یوٚتُتھ نٮ۪ماز پَران مےٚ کوٚر رُکوع ہاف، مےٚ کوٚر ہاف رُکوع، بہٕ چھُس آز رُکوع کَران کُرسی پٮ۪ٹھ، تِکیٛازِ صحت چھُنہٕ اِجازت دِوان کینٛہہ. مگر شریعت چھُ کَران تقاض دَپان رُکوع کَر برابر، سجدٕ کَر برابر. مےٚ چھُنہٕ پَتہ ییٚتہِ کُس چھُ اِمام، وَاللہُ عالم. اِمام صٲب چھا ییٚتیُک موٗجوٗدٕے یُس یہِ تَراوی چھُ پَرناوان؟ کُس چھُ؟ ماشاء اللہ تبارک اللہ، ییٚتہِ چھُ اِمام صٲب تہِ ییٚتہِ جایہِ. مےٚ چھِ پَتہ تُہۍ لوٗکھ کٔرِو موافقت أمِس اِنشاء اللہ، یَتھ مسجِد منٛز آسہِ تَراوی نٮ۪مازِ منٛز رُکوع تہٕ سجدٕ آسان برابر، برابر چھِ آسان. سُبحان رۄبی العالیٰ چھےٚ ترٛیٚیہِ لَٹٮ۪ن یِوان، یِوان چھا دعا چھا یِوان؟ یِمَے گٔے رُکوع تہٕ سجوٗد، یِمَے گٔے رُکوع تہٕ سجوٗد. سورہ فاتحہ پَرنَس گژھِ اِمام صٲب مُقتدِین کیٛاہ دیُن؟ موقعہٕ. مگر مےٚ چھُنہٕ سَمجھ یِوان، اگر یہِ قیام اللیل چھُ، قیام اللیل چھُ اجر. نبی رحمتو فرمو من قام رمضان ایمانا و، ہے یِم رمضانَس منٛز قیام کوٚر ایٖماندٲری سان، احتِساب سان، غُفِرَ لَهُ مَا تَقَدَّمَ مِن ذَنبِہِ، تٔمۍ سٕنٛدٮ۪ن تَمام پٔتمٮ۪ن گۄناہَن چھُ مغفرت کَرُن رۄبِ کایِنات. رۄبا بَناوَکھ نہ سٲنۍ قیام تِمَے قیام یِمو قیامو سۭتۍ ژٕ پٔتمٮ۪ن گۄناہَن مغفرت کَرَکھ. رۄبا سانٮ۪ن گۄناہَن کَر مغفرت، سانٮ۪ن خطہَن کَر مغفرت، سانٮ۪ن لفظِشَن کَر مغفرت. مگر سُے قیام چھا، سُے قیام چھا آز مساجِدَن منٛز موٗجوٗد آسان یَتھ قیامَس پٮ۪ٹھ رۄب چھُ مغفرت کَران؟ ہاں، ییٚتہِ چھِ سورہ فاتحہ، سورہ فاتحہَس منٛز چھُ لاسٹَس وَلَدالین، پَتہٕ کیٛاہ چھُ؟ آمیٖن کَرنَس چھِنہٕ أڑۍ موقعہٕ دِوٲنی، تِم چھِنہٕ سورہ فاتحہ پَرنَس موقعہٕ دِوان، آمیٖن کَرنہٕ چھَنہٕ کَتھٕے. تِم چھِ وَلَدالین اِذا جاء نصر اللہ والفتح ورأیت الناس يدخلون فی دین اللہ افواجا، تَلہٕ حظ تِمنٕے مان ژٕ، یہِ چھُ رۄب سُنٛد کلام. ورتل القرآن ترتیلا، ترتیٖب سان اوسُے پَکناوُن ژےٚ یہِ قۄران، یہِ اوسُے پَرُن ژےٚ بہتر اَدبہٕ سان یہِ قۄران. أمۍسٕے اِمامَس یُس یہِ ٹیٖل چھُنا پَران، دَپَس ناو کیٛاہ چھُے؟ یہِ چھُ اَکھ عٲلِم اَکھ، سُہ اوس اوترٕ تقریٖر کَران، دوٚپُن اگر آپ اُن اِمامو سے پوٗچھیں گے جو اِمام تیز قۄران پَرتے، یِم اِمام تیز چھُ قۄران پَران، اگر تُہۍ تِمَن اِمامَن ؤنِو ناو کیٛاہ چھُو، پنٛنِس ناوَس کَڑَن تِم برابر پَنُن مخرج. ناو چھُ سعید، کیٛاہ چھُ؟ سعید. اگر ژٕ کٲنٛسہِ اِمامَس ناو وَنَکھ یُس اِمام آسہِ نا اَتھ چھُ وَنان سُہ برونٛٹھ اوس چَلان سُہ پنٛژاہ اَوَر میچ، پَتہٕ کیٛاہ گوٚو؟ پَتہٕ گوٚو 20 اَوَر. مگر یَتھ تَراوی تھٲے نہٕ اَسہِ 20 اَوَر تہِ کِہیٖنۍ، اللہ تعالیٰ کٔرِنۍ رحم. ییٚتہِ چھِ نٮ۪ماز مۄکلاوان 20 رَقٕژ أڑۍ 15 مِنٹَن منٛز، وہ کون سی نٮ۪ماز ہے بھائی؟ اِنصاف کی بات، اِنصاف کی بات. اس میں کوئی لڑائی نہیں، کوئی جھگڑا نہیں، بِلا لِحاظ و مسلک و جماعت. یَتھ نٮ۪مازِ منٛز نہٕ ژےٚ رُکوٗ آیہِ کِہیٖنۍ، سۄ نٮ۪ماز کَتہِ چھے قبوٗل؟
یت نماز مزن نہ ژے سجدہ گئے صحیح کی سگ نماز کچے قبول اے ون اوتر چ مقتدی یہ مقتدی کی بات میں کہہ رہا ہوں مقتدی چ ہوتا ونا میں پر اتحیات للہ والصلوات السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ امام سبن کو السلام علیکم ورحمۃ اللہ السلام علیکم ورحمۃ اللہ دور مولوی سب گوس کنفیوز میں چاون شہادت پرن تے کنا وانی اگر سو شہادت پرنی بی تو وچھو مقتدی وانی اگر سو شہادت پرنی بی پت پر درود ابراہیم تیتس کالس مگر امام سب تراویح کس رکھس ذرا کر یہ کس تراویح نماز یہ کس قیام سون گسا یہ اگر سے ایم سی تراویح تیس پرنا ولس دپان چھ مچھ قران مکلاو یہ چھ اڈن یہ خیال دپان قران مکلاو قران پر تس بٹ یت بڑن چھ اجازت دتوی محمد رسول اللہ صلی اللہ علیہ ایم سی امام اسو ناو کیا چھ دپان چھ مچھ ناو محمد سعید کیا چھ ناو محمد سعید یہ چھ ات مخرج قران تس بٹ اللہ تعالی کن رحم مچھ ناو محمد سعید مچھ والد سب اسناو عبد الرحمن مچھ بڑ باب اسناو عبد الرحیم مچھ یہ پن نا ون پانچن منٹن مز مگر پانچن منٹن مزن یہ ٹور سب پران قرآن مجھے سمجھ کیا رکھا ہے ہم لوگوں نے ہمو چیزوں سے سان عمل گسن برباد یت مزن رکو تو سجود برابر آس اللہ تعالیٰ کر انسان حالن پہ رحم بیاک ہمو سے سان عمل برباد گسن چونکہ مولوی صاحب آئی تہ کرن لب کشی قرآن و سنت کے حوالے تہ کرن کہ پندو نسایا اختتمی امن اوقاتن مزن اس شخص عرافس نش گسان آس عراف یعنی اس زن پھوک ووک وغیرہ دان اس نش زیادہ پہم گسان آس پھوک دن وول سہ شریعت پابند آس کی یمس نہ قرآن سنت علم آس کی نبی رحمت فرمو صلی اللہ علیہ وسلم تم سن عمل تہ برباد گسان کیا ہو عراف گو یہ گو سوئی شخص یو شخص ون کہ نا چی گوبر چھنا وان کہ چی گوبر یہ مجھے شاید ام برو ذکر کورمت تہم سوشل میڈیا تھرو بوزمت یہ ات پہ کر اختتام یہ درو شخص اخ بیمار گو بیمارس کت ملان علاج شباش کت ہسپتال ڈاکٹر کے پاس جانا ہے علاج ملے گا علاج جانے والا کون ہے یہ دی ژ سبب یہ دی ژ ٹیبلٹ یہ بنی سبب مسبب چی حضرت اللہ جل شان مسبب چی اللہ یہ ایم سی ونان دپان یہ نبر کن گاڑی پیاران کہ امس گھن ون ہسپتال بیمار اس بچار امس ترے بچ ٹور وری امس گمت خاندرس کس وری ٹور وری یم سات نبر کن گاڑی پیاران شخص آس دس کت دس ہے طبیعت ٹھیک روزان کی بہ ڈاکٹر صبح نظرا علاجہ کرنا پانس یہ اتی ونان ٹھیک مکلو ام مکلو پنہ کت ست سکمز تہ ام مکلو سوبر تہ ام مکلو ہیڈون تہ ام مکلو برزل تہ دس اہنس ٹھیک پہ چھ ون دس تاز ٹھے ملی نہ ملی ٹھے علاج سوری نہ ملی ٹھے ہیڈون علاج دس تیل کیا مے علاج بچار نادان ان پڑھ دس تیل کیا مے علاج دس اتھ علاج ٹھے مے نش پن زنان دلاق کیا دے پن بچ کس بچ ترے یہ حقیقت یہ مے اس ماں کی بات آپ لوگوں کو سنا رہا ہوں جس ماں کے ساتھ یہ واقعہ پیش آیا ہے وہ ماں اس کے وہ تین بچے اس کے والدین میرے سامنے گڑ گڑا رہے تھے میرے سامنے رو رہے تھے نس کیا دلیل وجہ کیا دپن تم حس مینس خاندارس خاندار نے طلاق ٹھیک ٹھیک چون خاندار ونس نہ میان خاندار کیا میان بیمار سے تعلق دپن پیر صبن ون تور ٹھے خاندار گوب کیا یمس اس ان پڑھ شخص اس امس کت اس یہ دماغ امس اس نا امس شخص جواب دن ہے مے ترے بچہ زائے یل مے یہ خاندار ورن ورین لوت اس پانچویں وری کپر گئی بچار بامبرو دس ون اگر بہ خاندار طلاق دم پتہ کیا کر دس پتہ کرے بہ بی امس سی مگر امس بدلو بہ ناؤ یہ تم تم پنس دینس کرو رچ ات معاملس مزن یوت تیوت کر بچن کوشش اللہ تعالیٰ دیو کامیابی ان شاء اللہ رب بچائے سان عملن تہ اللہ تعالیٰ کر تہ کامیاب چونکہ محترم طارق صاحب یا جائے یم زن ونکس آرگنائزر جمعیت اہل حدیث جموں و کشمیر ات معاملس مزن کر بہ تہ اپیل یہ عادت تاز یس عوامس بوزن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم گھس نہ پن جماعت مشین کی زکات کمس کمس بقایا زکات کمس کمس بقایا سارنی زکات سارنی بقایا ام خطر وت بہ تھود زکات سارنی بقایا
بہ کر تہ سارے گزارش ات معاملس اندر کہ جمعیت اہل حدیث جموں و کشمیر آج جمعیت اہل حدیث جموں و کشمیر ممکن آرگنائزر صاحب کر پروگرام ذکر مگر اس انتہائی زیادہ پروگرام یم پروگرام چ پائی تخمیل واتن آنچار کن انشاء اللہ کرو انشاء اللہ آنچار رودمت جمعیت وفاشار آنچار رودمت پن جماعت وفادار یت یور تروز انشاء اللہ پنس مالس دیزو زکات سانن عملن کر رچ رب کائنات پنس مالس کر زکات صدقات عطیات خیرات یت چاسی جماعت کر حوال اچھا ونکس عمران پروگرام یت مجمس مزن رات اس اسلام آباد الحمد للہ تتم ساتن اعلان گو اخ شخص آو دون میان طرف گئی دہ ساس یہ گھے ٹائم آسن مے طارق صاحب یت جائے یہ گھے ٹائم آسن بت ونان جماعت پروگرام مگر بہتر روز کہ طارق صاحب آئے یور یت جائے اعزاز تو یہ دمو اس اعزاز کی پندو نسایا بوز اس یہ دیت ییتس کالس افطار وات انشاء اللہ زکات کڑ جو پنس مالس ونکس اگر کی ذمہ دار وتن اس وچھو جماعت خطر کوتا گس یت مجمس مزن جمع نچ پائی محترم محمد یوسف صاحب یت جائے تل حظ حلم حلم دارس نت وس بہ پانے یت معاملس مزن محترم محمد یوسف صاحب یت کت گواہ یت مے پن عزیز یوتن یم عزیز توحید و سنت سن وابست مگر مول مول چھک نہ تم پن اک روزی اک کال کرن کم مگر جمعیت وفادار ونکس یمس یوتا طاقت آس پانچ ست ساس دہ ساس پانچ ساس سہ کرو جماعت مدد اللہ تعالیٰ کرو تک کامیابی انشاء اللہ رب کرو کامرانی انشاء اللہ اس وچھو بہ وچ آنچار طرف کیا آئی مے اس واتن افطارس گھر مے یم پروگرام باپت از درس کورمت کینسل ون اگر بہ وچ پت آنچار متن کیا جمع گو پگہ ون بہ کل تھوت تھت کہ ناز اس کل طارق صاحب تو بہ اجتماع آنچار متن گو یوتا زیادہ جمع اللہ تعالیٰ کرو تک کامیاب و کامران ربس کرو دعا اللہ تعالیٰ دینو کامیابی رب کرن اس تہ پانی محبت اخوت بھائی چارہ عطا.